ہزار سرکشا کرمی سینا کے سینک وہاں شہید ہوئے ہیں 47 سے آج تک، ان کی شانتی کے لیے، ان کی سدگتی کے لیے، کشمیری پنڈتوں کی سدگتی کے لیے، اپنے جنگ میں، یدھ میں سفل ہونے کے لیے ہم کربدھ ہو کے ماں توی سے پرارتھنا کریں گے، ترپن کریں گے۔ دھنیہ واد۔ دھنیہ واد ڈاکٹر صٲب۔ أزکِس دۄہَس پٮ۪ٹھ چھِ، چوٗنٛکہِ آز چھُ شہیٖدَن ہُنٛد دۄہ، آز چھُنہٕ خۄش گژھُن لایق کِہیٖنۍ، وۄنۍ گوٚو شہیٖد چھِ آسان پَتہٕ دیوتا، یہِ چھِ دیو کریا بَنان۔ اَکہِ چیٖزُک چھُ اَسہِ بَڑٕ مُبارک، یۄس یہِ أزِچ ریلی چھِ، نہ چھُ اَمہِ خٲطرٕ اَکھ پوسٹر آمُت کَڑنہٕ، نہ چھِ آمٕژ کانٛہہ منٲوۍ کرنہٕ، نہ چھِ أسۍ کٲنٛسہِ گٔمٕتۍ گرٕ گرٕ وننہٕ خٲطرٕ تُہۍ یِیِو سا أزکِس یَتھ پروگرامس منٛز۔ یہِ چھُس بہٕ اَمہِ کِنۍ وَنان، تۄہہِ پَزِ پننہِ طاقتُک پوٗرٕ پٲٹھۍ احساس آسُن۔ ڈاکٹر صٲبن بیٚیہِ یِہنٛدیو کاریہکرتاہو صرف ٹیلیفونن پٮ۪ٹھ پننٮ۪ن سٮ۪ٹھاہ نزدیٖک کاریہکرتا یا سٮ۪ٹھاہ نزدیٖک مِتر یِم چھِ، تِمن سۭتۍ سمپرک کٔرِتھ چھِ یہِ ریلی سمبھو سپدیمٕژ۔ اکھ سوال وۄتھِ، تۄہہِ کیٛازِ کٔروٕ نہٕ یہِ پبلک؟ چوٗنٛکہِ اَسہِ ٲس منہٕ یہِ سٮ۪ٹھاہ یژھا، سانٮ۪ن دھرماچارین ہُنٛد اوس یژھا کہِ أسۍ گژھو یَتھ ہر کی پوڑی گنگا ہٕنٛدِس تٹس پٮ۪ٹھٕے اَکھ ترپن کرٕنۍ۔ چوٗنٛکہِ تۄہہِ وٕچھوٕ پانَے، پیدل یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ ٲس نہٕ سُوِدھا کینٛہہ۔ اَمہِ کِنٮ۪تھ کوٚر اَسہِ تِمنٕے پٮ۪ٹھ، تِمنٕے کاریہکرتاہن، تِمنٕے ساتھین پٮ۪ٹھ کوٚر اَسہِ زور، ایمفیسس دیُت، یِمن پنُن ذِکر چھُ۔ وارٕ کارٕ ییٚلہِ أسۍ بیٚیہِ کانٛہہ یُتھ اجتماع کرو،